الحمد لله الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا لا تلهكم أموالكم ولا أولادكم لا تلهكم أموالكم ولا أولادكم عن ذكر الله ومن يفعل ذلك فأولئك هم الخاسرون وقال الله تبارك وتعالى ألهاكم التكاثر حتى زرتم المقابر كلا سوف تعلمون ثم كلا سوف تعلمون وقال النبي صلى الله تعالى عليه وسلم ما من أحد يموت إلا ندم قالوا وما ندامته يا رسول الله صلى الله تعالى عليه وسلم قال إن كان محسنا ندم ألا يكون ازداد وإن كان مسيئا ندم ألا يكون نزا أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح الله تبارك تعالى شو قرآن مجيد اسمنس انسانن نصیحت فرماون انسانن منس پر زو قسم قرآن پاکن فرمو ایل چی تیم لوک یمو ایمان اون ایل چی تیم لوک یمو ایمان اون کہتی حضرت رسول اللہ صلی اللہ علیہ وسلم اش تبلیغ فرماون
مشکلات تہِ تِمن سٮ۪ٹھاہ وازٕ تبلیغ کرنس منٛز، توحیدٕچ دعوت، دیٖنٕچ دعوت دِنس منٛز. چوٗنٛکہِ اللہ تبارک تعالیٰ ہن اوس تِمن یہِ منصب کوٚرمُت عطا اور سۭتی فرمووُکھ کہِ تۄہہِ یِن اتھ منٛز مُشکِلات تہِ، کیٛازِ یِم انبیاء علیہ الصلوٰۃ والسلام امہِ برونٛٹھ دُنیاہس ٲے تِمن تہِ ٲے مُشکِلات، نوح علیہ الصلوٰۃ والسلامس تہِ ٲے مُشکِلات، تِمن ٲسۍ کنہِ لگاوان لُکھ، دمکی ٲسِکھ دِوان. ساڑن نون شیٚتن ؤرین کوٚر تبلیغ حضرت نوح علیہ الصلوٰۃ والسلامو. یہِ چھُ قۄرانِ مجیٖدس منٛز لیٚکھِتھ، اگر بدل کُنہِ کِتابہِ منٛز لیٚکھِتھ آسہِ ہے أسۍ دَپو ہے ساڑ نو شیٚتھ آسن نہٕ کینٛہہ، کیٛازِ ساڑ نو شیٚتھ وَنُن چھُ سہل تہٕ مگر ساڑ نو شیٚتھ حقیٖقتن پتہٕ گٔنٛزراوٕنۍ اوٚنٛگجہِ پٮ۪ٹھ ہتھ زٕ ہتھ ترٛےٚ ہتھ مٲرِ فرمو قۄرانہِ پاکن. اللہ تبارک تعالیٰ چھُنہٕ فوراً سزا دِوان کینٛہہ، نہ، سٮ۪ٹھاہ ڈیٖل دِوان، سٮ۪ٹھاہ ڈیٖل دِوان، موقعہٕ دِوان. موقعہٕ کیٛاہ چھِ دِوان؟ تاکہِ اِنسان کَرِ غور، یہِ سونٛچہِ، یہِ سَمبلہِ، یی واپس یی اور معاف تہِ چھُ کَران. کیٛاہ چھُ کَران؟ معاف تہِ چھُ کَران، بار بار معاف کَران. اَکھ جماعت آیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم خدمتَس منٛز، عرض کوٚرُکھ اے محمد صلی اللہ علیہ وسلم، اَسہِ توٚر فِکرِ کہِ تُہۍ چھُو حقَس پٮ۪ٹھ، تُہۍ چھُو حقَس پٮ۪ٹھ. کیٛازِ چھُو؟ کہِ تُہۍ ٲسِو تنہا کُنی زٔنۍ اور مکہ شریٖف کیو لوٗکو کوٚر تۄہہِ سۭتۍ مُقابل تہِ، لڑایہِ کٔرِکھ، تُہۍ ستٲوِو، اور یُس کلمہٕ اوس پَران، اِسلام اوس قبوٗل کَران، تٔمِس تہِ ٲسۍ بِچٲرِس مُشکِلات یِوان، تِمن ٲسۍ چوب دِوان. اگر غلام اوس آسان تہٕ آقا اوس تٔمِس تاپس منٛز کھڑا کَران، ییٚتہِ تَرِ نہٕ اَسہِ یہِ فِکرِ کیٚنٛہہ تاپس منٛز کھڑا کَرُن، یہِ تَرِ عربس منٛز فِکرِ، ییٚتہِ پنٛژاہ ڈِگری آسان چھُ اور کَنٮ۪ن پٮ۪ٹھ ٲسۍ دَپان روز، کَنہِ پٮ۪ٹھ چھُنہٕ ہٮ۪کان تَتہِ روٗزِتھ اِنسان، سُہ چھُنہٕ سوالٕے، تٔمِس اوس مُسلہٕ سیوٚدُے کھورَن. اور یِمن ٲسۍ پَلو کَڑان نٮ۪بر، مطلب قمیٖض کٔڑٕکھ نٮ۪بر تہٕ تھوٚوُکھ کَتھ پٮ۪ٹھ؟ یِمنٕے سنٛگریزَن پٮ۪ٹھ. یوٗت سزا ٲسۍ تِمن دِوان کَتھ پٮ۪ٹھ؟ کہِ ژےٚ کیٛازِ کوٚرُتھ اِسلام قبوٗل. حضرت بِلالِ حبشی رضی اللہ تعالیٰ عنہُ، یہِ اوس غلام، أمۍ اوس کلمہٕ پوٚرمُت. تَمہِ پَتہٕ ییٚلہِ أہٕنٛدِس آقاہَس پَتہ لٔج کہِ أمۍ چھُ کلمہٕ پوٚرمُت، دوٚپنَس ژٕ ترٛاو یہِ کلمہٕ، تٔمۍ مون نہٕ کیٚنٛہہ، کیٛازِ ییٚلہِ حقیٖقی ایمانُک نوٗر دِلَس منٛز چھُ یِوان، اِنسان چھُنہٕ پَتہٕ سُہ ترٛاونہٕ خٲطرٕ تیار، سُہ چھُنہٕ سوالٕے پٲدٕ گژھان. اِسلیے اوسُس یِمنٕے تَژَن کَنٮ۪ن پٮ۪ٹھ پاوان، تھوٚد اوس نہٕ دِوان وۄتھنہٕ کیٚنٛہہ، کُنہِ ساتہٕ اوس تَتٮ۪ن ترٛاوان تٮ۪نٛگَل، کیٛاہ اوس ترٛاوان. پَتہٕ ییٚلہِ آزاد گٔے واریاہ کال، پَتہٕ ٲسۍ حضرت بِلالِ حبشی کُنہِ ساتہٕ پَنٕنۍ قمیٖض مُبارک تھوٚد تُلان، پَتہٕ ٲسۍ شانَن ہاوان، دَپان ٲسۍ وٕچھِو شانَن کۭتیٛاہ دَزَن داغ چھِنجہِ. تہٕ سُہ اوسُس مٲلِک دَپان، دَپان اوسُس وَن عُزا، وَن لات، یِم ٲسۍ تَتہِ بُت، سُہ اوسُس وَنان احد، کیٛاہ احد، احد گوٚو سُہ چھُ وحدہُ لا شریٖک، کُن مارا. آز تہِ چھُ وازٕ تبلیغ گژھان، کُنہِ جایہِ آو کانٛہہ مولوی صٲب بیان کرنہٕ خٲطرٕ، مایِک چھِ لٔگِتھ آسان، لُکھ چھِ آسان اِنتِظارَس، لُکھ چھِ بوزان، گاڑِ منٛزٕے یِوان، گاڑِ منٛزٕے گژھان، تَتہِ اوس نہٕ یہِ قٕصہٕ کیٚنٛہہ، کیٛاہ نہ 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 تَتہِ ٲسۍ سۄمبرٲیِتھ پٮ۪وان اَنٕنۍ لُکھ، پَتہٕ ٲسۍ تِمن تبلیغ کران رسول اللہ صلی اللہ علیہ وسلم، مگر یِم دُشمن ٲسۍ تِم ٲسۍ نہٕ دِوان بیانٕے کرنہٕ، کیٛاہ ٲسۍ نہٕ دِوان، نہ. یہِ کَتہِ چھُ لیٚکھِتھ قۄرانہِ پاکَس منٛز؟ کَتھ منٛز؟ وقال الذين كفروا لا تسمعوا لهذا القرآن والغوا فيه لعلكم تغلبون. یُتھُے وٕچھُکھ جماعت چھِ کٔرمٕژ جمع، رسول اللہ صلی اللہ علیہ وسلم وۄنۍ چھِ یِم تبلیغ کران، کٲفر ٲسۍ وَنان وۄنۍ باقین جوانن سارنٕے، فوراً وٲتِو اوتتھ، کیٛاہ اَتہِ کٔرِو شور، کیٛاہ کٔرِو ژَڑِ پوٚپ، کٔرِو کرٛٮ۪کہٕ، دِیِو شار پٔرِو، تاکہِ یُس یہِ بوزناوان چھُ وۄنۍ یہِ تبلیغ قۄرانہِ مجیٖد یا باقٕے حدیٖث مُبارک، یہِ گژھِ نہٕ بوزنٕے کانٛہہ، یہِ گژھِ نہٕ، یہِ فرمو قۄرانہِ پاکن لا تسمعوا لهذا القرآن، تُہۍ نہ بوٗزِو نہٕ اُہُنٛد یہِ قۄرانہِ مجیٖد کیٚنٛہہ، وَلغو فی شُہر کٔرۍزیو، کیٛاہ کٔرۍزیو. تہٕ وۄنۍ ؤنۍتو یہِ تبلیغ کَرُن کوتاہ مُشکِل چھُ،
نفر دہ گئی جمع وۄنۍ بوزین یِم دیٖنٕچ کَتھ توحیٖدٕچ کَتھ خۄداے سٕنٛز کَتھ آخرتٕچ کَتھ ایٖمانٕچ کَتھ مگر أتی چھِ یِمو کھۄتہٕ دہ گَن لُکھ یِوان تِم شور کَرنہٕ اَتہِ کیٛاہ گژھِ یِم مُشکِلات ٲسۍ رسول پاک صلی اللہ علیہ وسلم اللہ تعالیٰ سُنٛد فَس بِہ کیٛاہ کٔرِو حظ صبر کما صبر العظم یِتھ کٲٹھۍ تِمو اُل العظمو صبر چھُ کوٚرمُت بہرحال لُکھ ٲسۍ نہٕ ماننہٕ خٲطرٕ تیار کِہیٖنۍ ماننی ٲسۍ نہٕ کیٛازِ ٲسۍ نہٕ مانان تِکیٛازِ تِمن ٲس یِوان دعوت دِنہٕ تَمہِ عالمٕچ یُس عالم بوزنہٕ چھُنہٕ یِوان عالمِ آخرت جنت جہنم پُلِس صراط مٲدانہِ معشر بیٚیہِ کہِ مٔرِتھ چھُ دُبارٕ زِنٛدٕ گژھُن مٔرِتھ چھُ تِم ٲسۍ دَپان ما سمینا بِہازا فی آبایِن اولیٖن اَسہِ چھُنہٕ پنٛنٮ۪ن پرٛانٮ۪ن نِش آز تام بوٗزمُت توتہِ چھُنہ اِنسان بوزان پرٛٲنۍ چھِ وَنان پرٛٲنۍ دٔلیٖل پرٛٲنۍ کہانی کیٚنٛہہ نَتہٕ کیٚنٛہہ وَنان تاریٖخ وَنان اَسہِ چھُنہٕ آز تام یہِ بوٗزمُت کیٚنٛہہ مٔرِتھ کیٛاہ گژھو دُبارٕ بہرحال قۄرآن پاکَن فرمو ہُوَ الَّذِی خَلَقَکُم فَمِنکُم کافِر وَمِنکُم مُؤمِن اے دُنیاہکٮ۪ن اِنسانو تُہۍ سٲری کٔرِو پٲدٕ اللہ تعالیٰ ہَن سٲری کانٛہہ گوٚو نہٕ پانَے پٲدٕ کیٚنٛہہ تہِ فرمو مگر پَتہٕ ییٚلہِ تۄہہِ یہِ آوٕ وَننہٕ کہِ تُہۍ مٲنِوُن اللہ تبارک تعالیٰ پَنُن خالِق تہٕ مالِک فرموُکھ کَموٕے مون اَکثرَن مون نہٕ کیٚنٛہہ تہِ تَوَے کوٚر گۄڈٕ تذکِر فَمِنکُم کافِر وَمِنکُم مُؤمِن نوح علیہ السلام زَمانَس منٛز تہِ ٲس کٲفرَن ہٕنٛز تعداد زیادٕ مُسلمانَن تعداد ٲس کَم مومِن ہٕنٛز تعداد ٲس حضرت ہوٗد علیہ السلاتُ وَسلام ایمان والٮ۪ن ہٕنٛز تعداد ٲس کَم کُفارَن ہٕنٛز تعداد ٲس زیادٕ البتہ تِمَن اُمَتَن آو پَتہٕ عذاب دُنیاہَس منٛزٕے تِم کٔرِکھ ختمٕے سٲری تِم کٔرِکھ تَتہِ روٗد نہٕ کٕہٕنۍ مثلاً نوح علیہ السلاتُ وَسلامو کوٚر پَتہٕ لاسٹَس دعا رۄبِ اللہ تدر الارض من الکافرین دیارا اِنَّكَ اِن تَدَرْهُمْ يُضِلُّوا عِبَادَكَ وَلَا يَلِدُوا إِلَّا فَاجِرًا كَفَّارًا اے میٛانہِ پار پَکوَردِگارٕ مےٚ حظ چھُ وۄنۍ تجرُبہٕ گوٚمُت نَوَن پیٖڑٮ۪ن پوٚرمُکھ وۄنۍ آز کٔژَن نَوَن نَوَن شَتَن ؤرۍیَن ساڑَن نَوَن شَتَن ؤرۍیَن پَروَردِگارا مگر وۄنۍ اَنہِ نہٕ یِمو منٛز ایٖمان کٕہٕنۍ اوٚتانۍ روٗدۍ مَران ییٚمِس ییٚمِس ییٚمہِ ساتہٕ موتھ آو تِم تہِ موٗدۍ یِتھَے کٲٹھۍ کُفرَس پٮ۪ٹھٕے یِم موٗجوٗد چھِ یِمو منٛز تہِ پَرِ نہٕ کٔلمہٕ کٕہٕنۍ پَروَردِگارا ژٕ سوز یِمَن عذاب مگر اَکھ گَرٕ تہِ ترٛٲیزِ نہٕ کیٚنٛہہ لا تَزَر لا لَفظ مِلَل کَتھ دَیارا گوٚو اَکھ گَرٕ تہِ گژھِ نہٕ روزُن کیٚنٛہہ کیٛازِ اِن نہٕ اِن تَزَر ہُم اگر تُہۍ یِمو منٛز اَکھ تہِ یَلہٕ ترٛووتھَن یہِ دِلو یہِ بادَک یہِ دِلو یِمو کٔلمہٕ پوٚرمُت یِم ڈالٮ۪ن تِمَن یِم ڈالٮ۪ن وَلا ییٚلہِ دِیِو اِلا فاجرَن کَفارا وۄنۍ دَپاو یِمَن ما زینہٕ وۄنۍ نٔے نٔو نٔسٕل یی فرموکھ تِم تہِ آسن یِتھی تِم تہِ آسن اَدٕ کیٛاہ آو عذاب تہٕ تَتہِ کیٛاہ روٗد نہٕ پَتہٕ کِہیٖنۍ سَمسوٚدُک گوٚو سٲرسٕے ختم گوٚو سورُے تٔتھۍ منٛز کیٛاہ گوٚو گَرَک نوح علیہ السلام سُنٛد پَنُن نیٚچوٗ کَنان تہِ بہرحال تَمہِ ساتہٕ اوس اصوٗل یِتُے کہِ بَس ایٖمان وٲلۍ بَچے باقٕے گوٚو سورُے قٕصَے ختم یہِ اوس اصوٗل برابر حضرت ہوٗد علیہ السلاتُ وَسلام ویلا عادٍ اقوم ہودا تَتہِ تہِ گوٚو یِہوٚے قٕصہٕ کہِ باقٕے وُڑے سٲری تِمَن آو واوٕ طوٗفان اور تَتہِ روٗدۍ تِمَے قٕصہٕ تانۍ افراد یِمو اِسلام اوس قبوٗل کوٚرمُت یعنی قومٕے مِٹیو تَتہِ روٗد نہٕ کٕہٕنۍ اور ییٚلہِ اَتھ صالح علیہ السلاتُ وَسلام آو مدینَس منٛز تَتہِ تہِ بَچے تِمَے ایٖمان وٲلۍ قٕصہٕ تانۍ باقٕے قوم مِٹیو سورُے کِہیٖنۍ روٗد نہٕ تَتہِ یہِ اوس اصوٗل اور قۄرآن پاکَن تہِ فرمو اے عربہٕ کیو لوٗکو تُہۍ چھِو گژھان مُلکہِ شام تِجارت کرنہٕ خٲطرٕ یورٕ تہِ چھِ لَگان واریاہ دۄہ تورٕ تہِ یِوان واریاہ دۄہ وَتہِ وَتہِ چھو تِم بٔستی تۄہہِ یِوان وَتہِ وَتہِ چھو تۄہہِ تِم بٔستی یِمن عذاب چھُ گوٚمُت تُہۍ کیٛازِ چھُو نہٕ سونٛچان تیٚلہِ جِناچہِ مدیٖنہ طیبہ پٮ۪ٹھ نیوٗ تشریٖف تبوٗک رسول اللہ صلی اللہ علیہ وسلم تبوٗک جنٛگس اوس گژھُن جنٛگس کیٛازِ اوس گژھُن کیٛازِ روٗمُک بادشاہ یُس ساروی کھۄتہٕ بوٚڑ طاقتوَر اوس تَمہِ ساتہٕ یِوان ماننہٕ پوٗرٕ دُنیاہَس منٛز اور تٔمِس اوس ٹکرَس پٮ۪ٹھ آسان اَکٕے تِم سُہ گوٚو ایٖران کُس ایٖرانَس اوس پرٛون ناو فارِس کیٛاہ روم تہٕ فارِس یِم ٲسۍ زٕ سُپَر پاوَر یِوان ماننہٕ بٔڑۍ طاقت کایناتَس منٛز سیوٚدُے کَتھا چھِ ہوٚس ییٚلہِ لَڑٲے کَرِ سُہ کَرِ نہٕ کۄکرَس سۭتۍ کیٚنٛہہ سُہ کَرِ ہیٚچھتِس سۭتی کٔمِس سۭتۍ اَہن چھُنہ تہٕ ییٚلہِ روٗم لَڑٲے کَرِ سُہ کَرِ فارِسَس سۭتۍ فارِس کَرِ روٗمَس سۭتۍ یِہِنٛدِ لَڑایہِ ہُنٛد تذکِر چھُ قۄرآن پاکَس منٛز کیٛاہ آ یِہِنٛدِ جنٛگَن ہُنٛد تذکِر کَتھ منٛز چھُ سورُے روٗم چھُنہ قۄرآن پاکَس منٛز سورُے روٗم اور یُس یہِ فارِس اوس ایٖران تِہُنٛد مذہب اوس تِم ٲسۍ آتش پرست کیٛاہ ٲسۍ تِم ٲسۍ نارَس کَران پوٗجا
Aici jau snar, dazan gutul, tatăs travan bijun, travan bijun, travan bijun, or patăs tat bevan anda vanda vas caran pat puja. Or aici doar să sori nar chate gumut, kik vatai. Iele tavadut sabde Hazrat Rasul Akram sasam. Ami maniu ca tihindu nuruk batini asar pio sersei. Or yus naros aici sasas teres dazan kuts. Sasas teres dazan mani jau. Na sushi dazan tro hospet bi, sushi dazan tro hospet bi, sushi dazan tro hospet bi. Sawal chatma was gan, chatit kat gache, tate mulajim lagit te, kum was? Hadra Salman Farsi farma radhiyallahu ta'ala anhu bache osus mulajim. Balki bosun mulajim kem bas osus kis tat kaman petos na superintendent, tuhan sahib zad, tuhan. Par magar milas nafrat hai mish kai mish. Tikaj azlas mulas ne lekhe tiban sahab sab yu bani. Fitri etibar asma nafrat mi to hi cha go zun anun to bad zalim ko jab jaman anda wando yena as to sahi mazhab ke farmaun bosus pat gasan audio divan nazra guzra darto sus yon audio sus nigrani but buito was nigran buito was ikas chat gasan ji buito was nigran bas gos nasam ke padir ek do zor pas timas girja gar asma puja karan me gaitim khosh me gaitim Tim văz namaz pădân, jucan, ce-a ce-a karan, mi-se mi-te hishnăyu. Bărăl, tim-a tăpus, ți-i, pădă kelimă, pădă nouk tăm zamanu kis kelimă os, la ilă illa Isa, ruhullă, tim-i hishnăyu, kakin namaz băgăr hui. Bărăl, mi-a găi, to ahti mazhab, ce-a găm? To ahti mazhab. Mă-l stăj pătă, tim kuruz mă bând îndr kăin. Tim thim mă zangan, zanjir gândit, bând kurnas. Vanșin mă nebăr dăr nebăr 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 Bogat simni padre nis. Nu te teritori mea panas sit. Timo dup thik shu. Timo padre tu panas sit bute tu khiti te thi. Kia kala go tu padre ji muziro haakti guzro. Nu se mi-a vinte voi. Pata bukot gas. Timo gon panga tu falem padre sit. Gos to tati ditim 5 10 veri patun tem panga falem padre sit tati ditim 5 10 veri. Tam pat jus akhri padre os met se se jutu tu marun. Te mi-a vinte bukot gas mai. Tem după ce voi înșine ca ai nata smus câhâni. Ce? Mi-aia în nazarul meu, meni să el mă smus și câhâni. Albătă, voi înșu, au, au, chiar. Sași, ahri nebi, sași. Ahri nebi. Bă, stai ce alau și nehe, dai, fii că scunie el jai. Să ce ahri nebi. Domnul Sadam, eu unic cam scum adres ce? Să iei că domnul să iei Arabistan, să mă scatmus. Să iei atacion arab, tacion arab. Domnul Sadam, domnul Sadam, bii să taci și arăsmă, tacion în Nakhlistan, ce? Nakhil zvana arbi pe khazur kulin kuman yim zalam tu wennas dumnas magar me kit ka leg pata yel suyit bugus su praznam tem padir vonus dumnas tem sasne tre alam de kuz tu prazna hen tim usuit yel tu tem sin mulaqat kare samche agar tu tem swad ki dik su karin swad ko qabul ke swad ki khainu su ke ha agar khadi di has khadi rat su Bije biak alamat temis temisci naman don shane mubarakan darmiyan yani doman fekan darmiyan manz bagshi temis thazar yuta kotras thul chasan kotra thuluk thazar yul chasan yin se chini bani admas mas kani chai ishini bani admas mas no se adam alai salamas na kanch nabiyas kant kanch ne ye jo sirf temisi yo banumut parvardigaran atat bishnu banumut kanch Ia se ce alamata, kisei? Anjuk mai ne jago timon bu brumot pahan. Hazrat Salman Farsi farman pahane basa dras mudo bhe bagas arab kod gas. Barhal mes tirvir kathan ti yimchum pahana siddhi paknaim tu zalvas kaiflas sidd. Timo news pahana sidd maga timo banos bu galam, kya banos? Tir di kheik, savil di kheik, dupu kheik usmon galam, sunos kinit, sunos? Patkunus ek, patkunus bi, vatan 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 Vatan, ahras pe. Tati tu Yehudi mai lte. Am dat shukur Khodaash ko Nakhlistan si yedi. Ye chi khazar kul, khazar baag chi gudel. Vaan chi bhi intizar ast. Aur vakta vohat, me buz, gwaadnet ki Makkah Sharif asman chi kustain sahib amut, Khodaayan baromut nabi. Padgo maz variya kala paddubuk timoi Madina taiba ko tai. Baas osus khazar baag asman kaam karan bugos nazar dini. Sawal ce umri mubarak kota usimis kemis Hazrat Salman a ye chupriyan dalil wanan chuna wanan phalan padris chis dahan variyan phalan padris mohan variyan kitaban man chi lekhit dayad hatan variyan tan chuna ikhtilafi kunish
کژن ڈاین ہتن ورین تان چھن کہن اختلاف کرن دپن ڈای ہت مگر اڑے ون 300 کچ تیم ڈای ہت وری 300 وری وانس اس تس خبر کژ پرون زمانہ استے وشمت باران فرمان بہرال اون تشریف رسول اللہ صلی اللہ علیہ وسلم مدینہ طیبہ نگر کام تہ متل خضر شہر جوڑات ماتس خدمت اس من کرم ات ملاقات ات کرم ملاقات ام پت کرم یہ خدمت اس من پیش یہ خضر پھیل مت بس یہ حس صدقہ کیا تمو فرمو اس چھن صدقہ کھون کی البتہ یہ چھنم غربا یہ جمع اصحاب صفا وغیرہ صبح گراو من من بہرحال میں بگرے تم خرز گئی اخ کلامت برابر ام پت گو مز کی اندو تو بگوس بی خضر شہر آ ہے شہر ز شہر کوتا کرم ملاقات فرموک یہ کیا چھ میں حاج یہ حاج خدمت اس متون جس ہدی فرموک اس قبول پانس کرو تناول پت فرموک بگرا پت فرموک گئی سلام تو برابر مگر یم چھ میں پانس ہے یم چھ میں ام پت از تری میں لگے تم سات اس کوستان صاحب صاحب گزریومت یم اس جنت البقیہ مز قبرستانس مز کت مز نن قبرستانس مز یم اس تمس تدفین کرن یعنی قبر ولس قبر کھنن قبر کرن تیار ات اس تشریف فرما رسول اللہ صلی اللہ علیہ وسلم بت کوس مے کر سلام بوشس مز دشن کن بہون منسوس بہون یم اند کوشش چھس کرن کہ حضرت گسی پنو ہدای مبارک ڈال نکن نکن تے بنیمان نظر مگر تمن چھ ولس سر ہدای مبارک صادر پٹ تمو ترو مے کن نظر فرموک سلمان چسکا تریم علامت چھاڑن تریم علامت سلام تو گئے برابر سلام تو گئے یم چا وجہ مت اسے کہ پنن تن مرشدن تو پنن پشت پادر اسی یت کٹ ہے کہ وشت کی ول ونی ہاوی بوئی فرمو تم حضرت وال ہدای مبارک بن ہدای کے چادر پٹ نہ سے پی نظر ات اچھن مہر نبوت کیا مہر نبوت معنی گو یا سچ مہر کہ یم چھ خاتم النبیین خاتم المرسلین چھ یم تہ خاتم النبی وہ ان امن پت نبی کہیں وہ لگو کر مہر کیا لگو نبوت سے لگو مہر کت وہ یہ نہ کہ نبی خاتم النبی فرمان بہاس میں تو بہس مے کر عرض حضرت مے پڑھ نئی کلمہ کیا جس مے گو وہ یقین پور وہ سے تو یقین گسن تو روی مبارک مشتی مگر بہاس پڑھ کلمہ تی کون پڑھو کلمہ درائے مگر مے ہا چھ آقا سو یہودی تمس زبردست ضد تہس کیا چھس بیشن وہ تنگ کر تم بوس کہ ام پوڑمت کلمہ فرموس نیر تمس ست کر بدلی کتابت بدلی کتاب تک معنی گو کہ تمس وان مے کوتا ہیک مے کر آزاد مے کوتا ہیک مگر سوس نیتن امس آزاد کرن کہ کیا یہ اس نیک صالح یہ اس گڑبڑ کرن اسدی کتھا یہ اس بزرگ یہ اس درامت حق چھاڑنی بیل وین کلمہ تہ پوت وہ صاحب صاحب تھی یہ اس باغس مز آسن خضر باغس مز برن آب تت مگر باقی کامہ کرن اس کام باغن مز آسن چھ دون سے مے کر آزاد یہ ہے ہم تہ تم دپس ہے ترے شرط چھ کچھ ژ کر پور تو بہ کر آزاد دپنس کیا دونس یتن چھ خالی زمین کیا چھ خالی زمین یتت ات وون خضر کل کیا وون ذمہ داری چھ پانس بہ دمے خضر کل کی بیل تمن خضر نیرن کیا بیل تمن خضر یل تم پھل دن تو گئی زی شرط کچھ تریم چیز ہمیں بہ سون یہ تول یہ اگر چھ منظور تو کر تمس مہ پان مہ ہک سکت کہین سہ در خدمت رسول اکرم صلی اللہ علیہ وسلم حضرت مے ونو تمس مگر تم تھے نوم ترے شرط فرموس نیر گز دپس ادکی کیا دپس مش منظور مے چھ حضرت سلمان فارسی گو دن حضرت امس ون پنس آقا دن مش منظور نہ ٹھیک گس لاگ کل حضور پاک صلی اللہ علیہ وسلم فرمو ہے سلمانس سلمان کر بدلی کتابت بدلی کتاب شک ترم اکثریت اچھ اچھ ونن مکاتبت کیا مکاتب گو غلام دبی آقا ہس مے کوتا ہیک تو مے تراو یل یہ شرعی ٹرم اکھ حس فرمو کہ سلمان فارسیس خطرہ انو کل نرسری اس نہ گرے آسن اتھ کڑے اچھا آسن نرسری گرے صاحب صاحب دوب ٹھیک حس اکین دہ کل اکین وہ کل 300 کل تقریباً کتیا دونوں ٹھیک کھنو سا کھوڑ کیا کھنو
یِتھ کٲٹھۍ ژوٗنٛٹھۍ چھِنہ لٲنہٕ وار کَران کوٚرُکھ لٲنہٕ وار سارنٕے. وۄنۍ ییٚلہِ یِہوٚے موسم چھُ ییٚمہِ ساتہٕ یِم چھِ یہِ حظ یہِ رُوَن کُلۍ. مگر حضوٗر پاک صلی اللہ علیہ وسلم فرمو کیٛاہ فرمو کیٛاہ آواز چھَنہ صاف یِوان کُس گوٚژھ بنٛد گژھُن تیٚلہِ نہٕ آوازٕے یی أنٛدٕرۍ کِنۍ یی. اچھا چلو ٹھیٖک چھُ وۄنۍ چھِ آواز یِوان صاف. چلو ٹھیٖک چھُ یہِ تہِ کوٚروُ تۄہہِ. فرموُکھ کھٔنِو سا کُلۍ تہٕ کھٔنِو سا کھۄڈ کھٔنِو کھۄڈ. مگر فرموُکھ تُہۍ روٗزیو نہٕ کُلۍ کینٛہہ. کیٛاہ کُلۍ روٗ مےٚ کٔرۍزیو آلو تَمہِ ساتہٕ. ٹھیٖک حظ چھُ. نیوٗ پانَے تشریٖف رسول اللہ صلی اللہ علیہ وسلم صاف صبر چھِ کھۄڈ تھٲومٕتۍ تیار. کھۄڈ چھِ کھٔنِتھ سٲرسٕے اور کُلۍ أنِکھ کٕم کھٔزٕر کُلۍ پِلناوان چھِ کھٔزٕر کُلۍ تہٕ نبی کٔریٖم سُنٛد چھُ رَٹان دَستہِ مُبارکَس منٛز ترٛاوان چھُ کَتھ منٛز کھۄڈَس منٛز. ہُم صاف صاف چھِ پٮ۪ٹھٕ میٚژ پھِران تہٕ کَران بنٛد. وۄنۍ ما لَگہِ زیادٕ کال مٲنۍتو اَتھ چھِ لَگان اَکھ اَکھ مِنٹا تہٕ باقٕے چھِنہ ہُم کَران صاف صٲب. حضرت چھِ پَکان برونٛٹھ کُن ہُم چھِ پِلناوان کھٔزٕر کُل یہِ چھِ ترٛاوان کَتھ منٛز کھۄڈَس منٛز. بَس پَتہٕ پٔکۍ برونٛٹھ ہُم چھِنہ باقٕے صاف صٲب تِم ترٛایَن میٚژ تِم دِنَس سیل ویل وغیرہ ہُہ یِمَے خبر کۭتیٛاہ صاف صٲب چھِ سۭتۍ. بَس ترٛاوان لوٚگ سورُے. ؤری گوٚو وۄنۍ لٔگۍ نہ یِم چھِنہ لٔگۍ اَتھ درٛاو پھل. کیٛاہ درٛاس اَتھ ہے درٛایہِ پھٕلَے نَتہٕ چھِ اَتھ نیران ٲٹھِ وٕہٕرۍ دَہہِ وٕہٕرۍ پھٕلَے. اَتھ درٛاے باغَس سٲرسٕے پھٕلَے. شرط اوس نہٕ کیٚنٛہہ بٔڑ فرض شرط اوس اَتھ گژھِ پھل. صاف صٲب گٔے خۄش دوٚپُکھ ہے یہِ چھُ موجوٗد حضرتَن ہُنٛد اللہ سٲرسٕے. مگر أکِس کُلِس درٛایہِ نہٕ پھٕلَے کِہیٖنۍ. کیٛاہ عرض کوٚرُکھ سارنٕے کُلٮ۪ن درٛایہِ پھٕلَے أکِس درٛایہِ نہٕ کِہیٖنۍ. حضرت پوٚرمُت تَتھ کیٛاہ گوٚو. کیٛاہ تَتھ کُلِس حضرت عمر فاروق کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم سُہ حظ اوس روٗمُت مےٚ سُہ روٗ حالانٛکہِ سُہ تہِ چھُ شانہٕ بوٚڑ. یہِ چھُنا سُہ ما چھُ لۄکٹہِ پاے. فرموس تۄہہِ اوسوٕ مےٚ گۄڈنٮ۪تھٕے ووٚنمُت بہٕ روٗ یِم پانَے بہٕ روٗ یِم کیٚنٛہہ پَرواے چھُنہٕ. صُبحس نیوٗکھ تشریٖف فرمو یہِ کھٲڑِو تُہۍ واپَس. کُس کُل کھوڑُکھ نہ واپَس. اہن حظ وُنہِ چھُ وٲرۍ چھُنہٕ وُنہِ ما زیادٕ کال کھوڑُکھ واپَس کوٚرُکھ بوٚرُکھ اَتھ منٛز کَتھ منٛز بوٚرُکھ اَتھ منٛز کوٚرُکھ اَسہِ بنٛد. صُبحس درٛایہِ اَتھ تہِ پھٕلَے. صُبحس درٛایہِ دوٚپُس اَنُن چھُ ژٕ یہوٗدی. دوٚپُس وَلہٕ سا زٕ شرط گٔے برابر باغ گوٚوُے تَیار. اگر چھِ کُلۍ لۄکٹی چھِ مگر پھل اَتھ تٔمِس اوس پھلَس سۭتۍ غرض. سُہ اوس اَصلی یَژھان یہِ گوٚژھ نہٕ آزاد گژھُن. چلو وۄنۍ چھُ سۄن دیُن أمِس کۭتۍ تانۍ تولہٕ. وۄنۍ کیٛاہ کَرو. اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم اَکہِ دۄہ اوٚن أکۍ سۄن. عرض کوٚرُن حضرت یہِ چھُ صدقہٕ یہِ دیٖزیو کٲنٛسہِ. یہِ دیٖزیو لُکھ ٲسۍ نہ اَنان صدقہٕ توٗرۍ. حضرت فرمو تھاو ییٚتھی تھاونووُکھ موٗجوٗد أتھی. فرمُکھ شَش سوٗزِو سلمانہِ فارسِیَس رضی اللہ تعالیٰ عنہ. سُہ چھُنہ شَش تٔمِس وۄنۍ وٕنہِ ما سُہ آزاد گوٚمُت پوٗرٕ کِہیٖنۍ ییٚلہِ سٲری شرط پوٗرٕ گژھن. سُہ آو خدمتَس منٛز فرموس یہِ سۄن نہِ یہِ دِ پنٛنِس آقاہَس. عرض کوٚرُن حضرت یہِ حظ چھُ تُہۍ کیٛازِ چھُ اورٕ کَتھ کَران حظ آواز چھِنہ صاف یِوان. تیٚلہِ کیٛازِ چھُو تُہۍ کَتھ کَران. نہ تُہۍ ؤنِو مےٚ بہٕ کَرٕ تانۍ خاموش تیٚلہِ. أتھۍ پٮ۪ٹھ تہِ کَرِ یِمو کَتھ مےٚ ووٚن نہٕ یِمَن کِہیٖنۍ. نہ تُہۍ ؤنِو وجہ کیٛاہ چھُ. کیٛاہ اوسُس وَنان. آ عرض کوٚرُن حضرت یہِ حظ چھُ کَمٕے. یہِ چھُ پھنمَس نیر گژھ تول ژٕ. سُہ ییٚلہِ توٚت گوٚو ترٛووُکھ تَتھ لۄکٹہِ تَتھ چھِ ژَلان کٲنٛٹہٕ. کیٛاہ اَسہِ چھُ تُہۍ کَتھ بَجہِ ترٛکڑِ منٛز ما تولو سۄن. سۄن چھُ تُلُن تِمَن لۄکٹٮ۪ن کٲنٛٹَن منٛز. تَتھ ٲسۍ وَنان کٲنٛٹہٕ ٲسۍ برونٛٹھ. آز کیٛاہ آسہِ تِم وَنان چھَنہٕ مےٚ پَتہ کیٚنٛہہ کٲنٛٹہٕ. ییٚلہِ یہِ تُلُکھ یہِ درٛاو برابر. کیٛاہ درٛاو. وۄنۍ کیٛاہ کَرِ یہوٗدی. سُہ چھُ دِوان ڈٮ۪کَس ژھٔنٛڈ. اَفسوٗس کی بات. کیٛازِ تٔمِس اوس نہٕ یہِ تصوُرَس منٛز کہِ یِم چیٖز شرط گژھن برابر. نہ سلام علیکُم ؤتھۍ تہٕ ٲے وۄنۍ ما چھُ گژھُن کُنُے. وۄنۍ کیٛاہ بیٖٹھ اصحابِ صفن منٛز. کٕمَن منٛز. اصحابِ صفن منٛز. اور نبی کریٖم صلی اللہ علیہ وسلم ٲسۍ کَران مواخات. مواخاتُک معنے گوٚو ییٚلہِ کانٛہہ مہاجر یِوان اوس مدیٖنہ پاک. کوٚت اوس یِوان. اَتھ ژٕ ما اوس گَرَن ہٕنٛز سۭتۍ. آز سُہ چھُ مہاجر. کانٛہہ چھُ مکہ شریٖفُک کانٛہہ چھُ طایفُک کانٛہہ چھُ بیٚیہِ کُنہِ وٲتۍ مدیٖنہ طیبہ. اور تَمہِ ساتہٕ ٲس ہِجرت کَرٕنۍ فرض. ہِجرت ٲس کَرٕنۍ. آ فرض چھِ ہِجرت کَرٕنۍ. یُس نہٕ ہِجرت کَرِ تُہُنٛد ایمان چھُنہٕ مقبوٗل کیٚنٛہہ. لِہٰذا ٲسۍ سٲری واتان. پَتہٕ ٲسۍ کَران مواخات. گوٚو یہِ گوٚو مہاجر. یہِ گوٚو أمِس انصار بوے. کیٛاہ گوٚژھ. یہِ ہسا گوٚوُے ژےٚ بوے. بٲگرٲیِکھ سٲری بٲگرٲیِکھ.
Hazrat Salman Farisi has farmuk Salmanu minna Salmanu min ahli baytina Salman go ahli baytumuz kumumuz ye go asit ye go asit to Hazrat Salman Farisi chimis ami mujub wanan kya Iran se chanan Faris ta dost na Farisi Allah taala kya nizam chalo kitaban mun shi likhit balki sahab so bas pan ti farmawan parwardigaran in sair sahab so kya in Kaunun Habshi pet, kaunun? Kornos kya bahana? Kaunun Iran pet, kaunun Sudan pet, kaunun? Yum sobroi parwardigaran varihan alakan hin kerin jama. Li sohbati Nabi sallallahu alaihi wasallam. Taki yum rojan kanje sohbatas man Rasulullah sallam sohbatas man. Tinje sohbatas man rojan yum aiti. Aur go ami wani sahab sahaban de mushkilat kya hai? Allahu akbar. Tabuk gimzan rozan wale sim yaz Iran yumash Iranik humash rumuk rumuk yas isai rumuk yas isai pato super power yel tem buz ki makka sharif az mon chak shaksa dramut such farm panas man nabi wan yaitu madina kya gai madina ta sa aitim aur ye jang gai timo zun har waqt yum sari cheez aur makka kuruk fatah ti makka sharif kuruk لہذا اس سے کرو حملو مدینہ سپٹ کت پٹ کورتن پختہ ارادے رومک بادشاہن کیا لاش علاو کورتن فوج جمع لاش علاو خبر کس لاش جو سپر پاور یہ بوز رسول پاک صلی اللہ علیہ وسلم فرمو کہ صاحب سبو سی تت پٹ یور اس پر حملہ کرنے خاطر اس گسوس یور اس گسوس نیک ترسا صاحب سب سید کس دور کوتا اس گسم 7 علاوہ 7 کلومیٹر 7 کلومیٹر علاوہ تبوک اجل وات وات گسن اس اتمز کے سیونیم سری شہر یعنی یتیم عذاب اور سمود بالخصوص قوم سمود قوم آج جس عقل چ حیران گسن پروردگار گاڑی میں 7 گھنٹہ لگن کس کس لگن چھ 7 کلومیٹر لگن نا 7 گھنٹہ 7 ghant lagin bas gaad lagin 10 ghant lagchus lagin 7 aur garmo samdo garmuk mausam et garmo kis mausmas man khazar walnuk maukos bilkul tayar ta tis khazar bilkul tayar khet mi dan sakti ma walin aro het walin aro hui wal nai yo hai mausam mos am hukuma ki nir sabat sa tabu kut na pakyus chupakan chupakan allah akal chharan kasan pak parwardigar waran registan اتے ستارن بگری کی صاحب سبو کزا قربانی شی دس و تبو کیا وچ چ پرارن ون ہمس کمس روم کیس بادشاہ تم یل بوز کی محمد صلی اللہ علیہ وسلم کے پانے آمد لشکر چوس سید تم استرو رو پروردگارن تو دلس من تم کھت واپس تم کھت تم گئے پنس ملک اس کن واپس گئے بارڈر پر خالی ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم میں واریا چیز تم عطا کرنے یمن کنسے عطا کرنے کے اکس موقع پر مو پانچ چیز ہے میں عطا کرنے یمن اللہ تعالی کنسے کر عطا اللہ تعالی کہ نم مثلا فرمو جعلت لنا الارض طهورا ومسجدا اکی روایت من چ لیت امی معنی گو باقین امتن اس پیون عبادت کرن صرف مسجد من یوت کات مز باغس من پڑھن نماز صحیح نہ موجر سوس نہ تمرو ضروری اوت وا اوڑ واتو اگر آپ آسے نہیں کہ تمہارا ضروری کیا وہ ہم چھاڑو نہ سکا آپ کہتے ہیں چھاڑو مگر اللہ تعالیٰ نے سب ساری مسجد میں ساری زمین میں خطرے تو کیا گو یہ تھے انسان نماز پڑھ نماز بس نک آسو گو کہ اگر تجن گو گو ایسے کچھ الگ مسئلہ نچ پروردگار زمین ساری پاک ہی بنا بس یہ چھ اسی میں اٹھ پیٹ یہ تراؤن یہ گو تراؤ کیا تراؤ غلازت تراؤ فرمو کنج جائے استم سو پہاڑ اس پٹ استن سمندر کس بٹس پٹ استن سو یہ تنا استن یہ ساری زمین بنو پروردگار میں ان کھتن مسجد فرمو کہ یہ جن تو سجدہ کری نماز گس قبول نماز گس سوال یہ کیا اس کرو فرمو پرانین امتن آسن پانچ نماز فرض کنس اس ز کنس تری کنس ز اکثر ز مر میں اس امت اس پانچ نماز فرض کس شامن اسن یم گری صبح کھپتن اسن مگر پیشنس دگرس آسن یم گری یم آسن خبر کت اڑ آسن باغن من اڑ آسن کت تان نور گمت تو یم کت واتن مسجد کت رت کن جائے پر مگر چونکہ مینس امت سن نماز تراون کہین
ise parva digaran farmo yegan sajda kar bakaras kabul bakaras bi farmo nas aap asnu prat kunjai kihin ye chinsan gasan yapur ki yegan disha akwal hoten chi byakwal ajib mamlu chu madina taiba pet chi gasan tabuk 7-8 kilometer taqriban alawai kam ne kya kolchan kunjai jai kya kolchan nag chi sirf ajjai chi nag tachna khaybar kya suchak alaka tajis yahud basan bas tati yot nag tachot ichis maksus alakas mas atala sum nag wa kuhin to yot manzil chukadun kya yot aap gatanan ichis safras mas ay rasul pak sallallahu alaihi wasallam aur aap maklo sori kya hazrat aisha siddiqa radhiyallahu ta'ala anha te us umul mu'minin aur timan us untas petas lagawan zampan kya is lagawan Ir când nu mai are nicăt răsăn zampan, ha? Un tot mai jos tim tășirip thavan tot patres suitolan tot patres thavan cât pet, un tăs pet tilnan carion sfâr. Hadrat Aisha Siddiqa radhiyallahu ta'ala anha, el mai coafnos nearun os, mai cos minute os odganta cota cea vui nearesu, to hadrat Ummul Mu'minin timaniu tășirip dur pahnet, pani zorat pur carn khatr, timan ro har, kia ro, har os legit, timan log har sarnas. Da, ei lucrează hard, hard. Baral, anul tășirip, hard cine o naște? Xuduri pâc să sămuți hard nu hard. Fără mic hard este. Să ați să vedeți să aici nădejde, atâta spune, atâta. Ați citit că chiar după când vânia că nu brumăt păcit, vân caro caiam câte? Iți caro caiam. Magar a avut sun, ce a sun? Ne avajun văcut văt vânia caro. Când tân să ați să vândă, tu hei, adre te aici să sădii când rădăm cărnu chiar, ce a cărnu? Atul de har, jucăran, discalas, văcut, cu toate gărsnuma, vătfenkin, toate cei trei. Hadrat Babakul Siddiq cu toți buz. Hadrat Aisha Siddiqa pâine, farmavan, basasus, khamasmus, khamasmul na. Vânsă, ați văma har kine, ați vânia rosubas, rosuli pâc, sasamovas, sări mubarak, tu mănânci cu așumas, osuk tromit care daf, aram, ce osuk tromit? Hadrat Babakul Siddiqa, scris, șarar, tu mănânci cu așumas, so at, bas, scris, șarar. Și că John Dashimor, dacă ești harai, ai găsit nici. Un jacară, un șuna abguni, ce așa? Un șuna ne-am amas, ne-am amas, parinchi. Voi e gai nazil, ce? Voi e gai nazil, iar asul la sas. Failam taci duman, fata iama musa idan taiba. El n-a zis abaschin, te căriu taia cum, ce căriu? A, hukum ca nu. Saab să vă farmov, îi gai barcat, abu bakr siddiqar khan danish. Ișan guarnici o barcat, ce așa embrion tii hins barcat? Go India barcat go hukum nazil, te ce cariu? Tu sudi ca taș taia muncitor, atma ja apu zorul. Ați zemien este pentru că atumarun, ha, diot acfaj bucis, pat 2 milet bie, khoudi ați diot fașcat. Deșin zătas khanumatiat suit, or deșin ați patcat, khoudi zătas, ego taia mu. Acum calaste masă carun ki, acum khoranje masă carun ki, sirf niithiyat karin, kya ash karin? Niithiyat ch karin. To yot manzil chukadun, kya ash? Aap chun kuni. Kun sa do asan se chana sumo cha aap ki. Ek do kor arz saab sabo ya rasulullah sam. Aap go sorry khatam, kya? Aap na chun kuni. Tres chama saket, wuzul chane katha hai. Aur namun chala gan tres, untan lagna tres. Aur gudan te lag tres, tim tim lag jade pan. Ai hunch insan jo sawar khushna pakan timan de zush parmo ke sna ab nas ki farmo kimte ab mask chhu yim dunyuk te kya cha konas ma asan 5 gram 10 gram tol thik hasu patunuk bot tour kya unuk tour tour ban to stabur ban to slaku su dul hu trou khet mus sar ve yim dunya kim atmos adeno 10 gram adeno 5 gram 10 gram at samye ab pav khan kuta pav adse Atmosfera dăștii mubarak Rasulul Pak s-a zmut. Ce-a trăut? Ce-a trăut? Iți căt nalcăs n-a aap nere, nalcăs, nagăs nere n-a aap. Iți căt drau aap. Ce-a drau? Aap drau, aap drau. Or, i aap el drau s-o-dii kata, i pe n-a uși. Atra duc tal biaak bod ban. Enge sahab s-o vă, mășkăt buruk ce mășkăn măs. Ce-a buruk? Aap ce jări găsăn. Aap ce jări găsăn. Go-i. Bărăk sari mășk. Ce-a bărăk? Bas curuc văzut banog, bagara serii ce zo, o unt unt tichanei cor, gurt tichanei serii, ios moiz, ios moiz atat manșii licit, kibrite amar smântis licit, că ia pâc parvardigar,
ce cură tine dăște un băiat cum ești că? Ab, Jerry. Baral, după ce s-a că ab te aștept prătunjai, îți parmo cum gărin taie mum că gărin. Ieli hesab baga lai gărd lai namaz că? Ișu taie gomotas, ișu gărd lai namaz. Pulu salată spătii el gărd na taire na tăcșe șase sita, coș. Stăp serios mai lichit. Gărd nici sita ușor drăgian taie gărin check namaz că. Baki nici an ceștă haj gormu na gărin timp de Așcă, așcă, sirip, nemaizul nimic gărdnic pursun, gărdnic semestru, ce zna, eu hai, vol să din nemaiz. Și zan dat, menazai, menaz părgine, avui naz os, că, taie mă mosne. Mă și dos dur, dar să hecă, bagă smulti părgit, să hecă, scândi jai, e cea hec cărit. Ce e nu zurma în năsne? Tau e formovu, că, maștere smulti, hesab lăg, tai te lăg, gărdca, ce sab? Mă întreb și sunt paper și am paper. N-a ceasă în aden, e ceasă în rotmut, Commerce, Bishasana Rotmut, Political Science, Bishasana Rotmut, Badal Kathan. Măcar și sunt subject, și sunt chiar, compulsory sarini. Vaje, formă, varian, lucrând prisnine, zakatas mutalik, chiar? Nu, timor prisnine, zakatas mutalik, timor prisnine. Chiar, timor este gărib, timor este. Am mai negat, am sunt subject. Varian, prisnine, hajas mutalik, digihin. Na. Go, lași băgi, lugă, jantă, hajurosti. Lași băgi, lugă, jantă, zakat din rosti. Vaja, nu o să mis, haj fără, nu o să mis, zakat fără. Or, varia așan, coda băgi, tim, bemar, cusmic, tim așan, hekan, rozdă, ruzit, kihin. Și varia tim din iaran. Măgar, nemaz prisen, sairni, nemaz prisen. Aici traiat ne cunoaște. Suzan de bazus, gherib, dar nu s-o nemaz, ești, zăruri, ești. Tau e farmau că sari fariză, mânsu sari cu atât aham fariză cu namaz. Or haj ju fariză umrimaz aiklet, căjlet. Coron hulni umrimaz aiklet, hai Allah la khair sallah. Zakaat ce uhiri? Ceaș? Bitaat ceaș karun. Tinaz mobile su noi noi karun, tă trăvun accountas, kia trăvun? Tumă kus mășakat ceas? Dog dittia gara, chai kapas chavan, duna sataz, aaj accountas rata, yatim khanas, ya falain darulumus, ya falain garibas, coron noi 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 tă trăvunas. Goi ce cala transfer goi na, atunci cos mașcat ce? Ha, roza smas cu mașcat, ce aș? Măcar suci riata. A, mai Ramadan, drag. Namaz jos o ias prea două faruz, ce aș? Pâns vacat ce faruz, cos? Pâns vacat ce faruz. Irshad farmo, Hadrat Rasulullah sallallahu alaihi wasallam, agar meni sub ummatas două chestii anus patah lege, căcan? Două chestii anus? Mășid mă zgăși jăgădu. Ce a găși? Jăgădu mă ne cea go? Iene, dăpien he, mă diu moc. Ce a diu? Mă gătă căru, daire sare, mă dăcăr, garam te go, ieti? Am zic, dăi, găi ala, tăuda. Nu, pian zic, tăas răi. Tăi, cea părvașin, vânci, dăi, minat, cea părvașin, nu bine. Dăjă, dăan, văcun? Nu, i buzut, găi, sân. Ce o să spună? Zicis, ce? Agar umbatos pata, două chestii sunt. Pati agas masjid man, jagdik ai vand, jagdik trecar khatam, chiri traiu, kya? Chiri. Number 8. Bangi cu ata savab, kya? Depin hei, mișun mokai di vand, mișun? Agar bangi aș mutaien, mișun tanca chesa, na chesa, isu mutaien de goiag. Biago agar mutaien chun kim prat kain sande bagul bang? Bang asul padam. Agar umbatos pata alagi, go pata chesne? Chiri pe antrau ni. Number 2. Gornici safas cu savab, ca? Gornici? Eu savab, ca? Agar mie nu sunt mutas la gipata, ciunki da pesna, e metra, jai, jai, și exun, n-a făcut ce? N-a făcut ce? N-a făcut ce? Safas mansi, aici n-a făcut ce? Ai căton? Ori căton să-i cote. Hustapan, bui, da, mă măcar de jagri, ce? Albata, ciri trau, ce? Ati traiac, deci, deci, ciri, bun, ultimul trei, mă zim sunt na, uite, supărat de sabă. Mă gândesc, agar pata la gipata, patașan? Son al ce aș Gărnii ce sapăs aș jai, tu ați bine mă, tu ești sapăs. Tu ați bine mă? Dacă te văd să vă bani păr, dăvân să-i păr. Ii namaz tău, Allah Ta'ala în fărz, fărmău că, ius insan, făjr namaz păr, păbândi sân, hădisi kudusi șu. Allah Ta'ala fărmăvân, iau mi-ani zimuării mă, zicat mă? Iau mi-ani? Iene, vânsu să-mi zi zindar, ce aș? Amis ne kankien kărit kihin. Păr, ha, agar pădun ne kien, mi-ani zimuării mă draus. Mi-am zis, mă urimă? Am zis, misal, de mău, mă sunt bărbășan de card, căci, nu ne sunt să ieșim, hai, ești, tati, ne ieși, ce rucai, ne? Cum ne ieși, ce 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 ne ieși,
पुलिस आसी कहाँ आसी और चेकिंग कुछ चीज आई है और यद गच तोत कार हा बस क्या चीज सब बादशाह सुन कार मामा रुकी कुने जाए एमस मा कम परवाह की क्या है बादशाह सुन कार मगर बादशाह ने समझ वनमुत की मगर फलन काम से करी पाबंदी सान क्या एम कर ताजमस को तो ही बादशाह ने उस कार वापस बादशाह ने उस कार मगर मामा लगी कुने वचन में इसका को वैल्यू हुई अल्लाह ताला फरमान फजर नमाज पर पाबंदी सान क्या पर पाबंदी सान पर मैं जिम्मेवारी मन सुख अगर न मैं जिम्मेवारी मन सुख नहीं की हदीस पाकस मन सु किस इंसान नमाज त्राई को तही करे यत मैदानस में हलाक गस्त गछन मिशन परवाया और कयाम तो अलाम तो मन फरमाओ मैं उम्मत करी नमाज जाय क्या करे जाय फजर नमाज पढ़नो एक दो रसूल पाक सस्मो पत करो रोई मुबारक साहब सोबन कुन इत कर त्रोक नजर फरमो के साहब सोब फलन शाह नमाज फलन साहब सोब दिस पत कुन नजर अदिन ना नजर दिस कुन कुन दहस सुना सु नमाज के दोयम हतुक नाव फरमो फलन शाह नमाज आउ फजर नमाज साहब सोब दिस बी दचुन को नजर अर्ज करुक नहस सुना सु त्रयम हतुक नाव फरमो फलन शाह नमाज نہ حضرت نہ کہیں کیا فرمک منافقن چھ فجر نماز گوب گسل کیا امی معنی گو یمن ترن ہند اس ناو ہو یم چھ حقیقی مسلمان کیا زانت مونی تو تمنی نا گو اشار کرو تاکہ صاحب زبن تاری بگری کہ یم کم کوئی یم انسانن ترو نماز خدا بچین امی چھ مشابت گسن کم سی منافقن سی بی فرمک کھپتن نماز کوس خفتن نماز فرموک یم ز وقت چ گسن منافقس گوب خوچ نباون سو کا پیشن دگر بیش پیشن دگر تاسن گاش گتل تم سات پون پان ہاون سان ز بچس بچس نو پات اور فجر نماز اس تم پڑن تم سات اس نا سن شدی کر بجلی بجلی تی اسن کین واریان وریان اس سونگ دی کین کیا نا بس گاشن از اسن بس ہلکا پھلکا اس نماز پڑن تے نیرن اس اور کھپتن اس آسان یہ پت چونگ آسان سیودی کتھا یہ مسجد عیس بھرت آئے چونگ آئے یہ اہ کیا وی کر پتہ دہم صفس تو پندہم صفس مجھ کس کیا سری صاحب صاحب آسان موجود نماز من فرموک یم ز نماز منافقس گب گب گا فجر تو بیشا فرموک یم کھپتن نماز جماعت ست پور کت ست نصب روز سن ثواب چھس کیا نصب شب کوتا نصب شب اگر فجر تہ پورن جماعت ست پور پور روزن ثواب ملس اچھ زمانے کیا اکھ مانے گو کہ فجر نماز یم جماعت سیت پڑ فجر سیت یوت میل تمس پور روزن ثواب صرف فجر سیت اور کھپتنس کوتا طاقت چھ نصب رات کوتا یعنی کھپتن نماز پڑن جماعت سیت امس میل کمی نصب شبک ثواب فجر نماز اگر پڑن جماعت سیت امس دگ فجرس بدل پور روزن ثواب گو یہ مان یوش بیدار کیا اس اک مانے چھ یہ بیاک مانے گو فرمو یم کپتن نماز فجر نماز جماعت سیت پڑ تم اسی ثواب چھ بیدار سن گو اور میولس کپتنس اور میولس فجر نماز اس روایت اس مس یمن دون نمازن قسم ہو اللہ تعالی ہن اک فجر تو بی عصر پھی والفجر الحمدللہ قسم چھم صبح نماز ہن قسم چھم والعصر قسم چھم دیگر نماز ہن قسم چھم دیگر نماز ہن قسم ہو اللہ تعالی ہن بیشن ہم صبح کی وقت قسم کمیک والصبح اذا تنفس قسم چھم صبح گل سک شاہ ہون کیا شو یعنی صبح صادق نیرن حضرت شاہ کل عالم اس الحمدللہ فرمان کوکڑن بانگ دس نور کے وقت ہو کوکڑن بانگ دس وطن ایک وقت ہو سوئی جبار صبح کس وقت اس منتر نور کے وقت کمی بلکل جو صبح کے وقت کیا سن نور کے وقت اکیس روایت اس منتر جو صبح سوت آفتاب کھسن برونٹ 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 تم پر سن نور حاصل تم پر سن نور جو شنگتی روت تم اس کو نور حاصل کیا بے شک لکھمت فجر نماز اللہ تعالیٰ نے تھومت یہ شرف آپ نور کس وقت امہ سی واریا جسمانی بیماری دور گھن کیا گھن جسمانی بیماری یہ وقت اس روزن برابر توتان یتس کالس آفتاب کل آفتابن کور کل بس اس نور انوار اس اللہ تعالیٰ صبح پھولومت سمکلو تو اس سے تمہیں وقت ہی کو سکھاتا
یہ سے فرمک وال فجر قسم چھم صبح نماز ہن وال عصر قسم چھم دیگر نماز ہن دیگر نماز متعلق چھ بیاکھ آیت تہ حافظو علی الصلوات والصلاۃ الوسطی وقوموا للہ قانتین اللہ تعالیٰ فرماون ایمان والو روش کریو تہ نمازن روش کریو سارنی نمازن بالخصوص مجم نماز بالخصوص مجم نماز کیا سنگے دیگر نماز کیا گئی عجیب معاملہ چھ قرآن پاکس منز یہ آیہ کریم چھنا تتن چھ نکوک تذکر کمیک ہیرتش نکوچ آیت بنتش نکوچ آیت منز باغ چھ حافظ علی الصلوات والصلاۃ الوسطی وقوم للہ قانتین یہ چھ منز باغ لکھت بہ کن سات سوچن اللہ تعالیٰ ہن فرمو یتھن دیگر نماز قزا گژھو مگر بیان چھ چلان نکوک کمیک اور یل اس نکاح چھنا پڑھن عام طور سے پڑھن دیگرس کار پڑھن چھنا پڑھن دیگرس اور تمہیں ساتھ کھڑنے کا سوموار تھی اور پاشن جاکن چائے سوموار تھی اور دوستو یم پخت نماز چھ تمن تہ جماعت چھٹن تمن تہ چھ یم ہم ڈیل ویل تہ تمن چھ قزا گژھن تمن چھ گژھن اللہ تعالیٰ ہن فرمو نکاح گو ٹھیک ہے نکاح گو مگر یتنی نماز قزا گژھے یتنی جماعت چھٹی آئے کریم پڑھ میں اللہ تعالیٰ فرماون یا ایہا الذین آمنو اے ایمان والو لا تلہیکم اموالکم ولا اولادکم عن ذکر اللہ تو چھو میں مال دتمت کیا چھو یہ نعمت چھا تو چھو میں اولاد دتمت یہ چھو مگر یتن تو خدای مشید گشو خدای یتن اللہ تعالیٰ سن یاد رہیو اچھو لکمت اچھو مراد گوڑنک یاد سگئی نماز سگئی یہ کیا اس فرمو اللہ تعالیٰ ہن چونکہ قرآن پاک چھ قیامت تان کتان شاہ صاحب صبن کتہ گھ غفلت نوز باللہ من سہ کت گو پود اس فرمون یتن غفلت مز گھو تہد مال ترو غفلت مز تہ رود چونٹ والنس ستی کھاد تر ستی کٹائی کران گڑائی کران کھین بلکہ اکس دپک پرس ہردس من دپس ہو نماز پڑھ دپنس آج چھ مرنس فرصت نماز کیا پڑھ اللہ تعالیٰ اس پتہ یہ امت کر لاسٹس پہ کیا کتیا یم کرن ڈام کت مز عبادتس مز اور ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم یاتی علی امتی زمان یحبون الخمس وینسون الخمس میانس امتس پہ اک زمان اک پانچ چیز روزن یاد پانچ گھنک مشت پانچ چیز روزن پانچ گھنک گڈنک فرمو دنیا روزک یاد آخرت گھنک مشت دنیا روزک یاد چک دنیا لکٹن شرین تہ لکٹ پہ پڑ اے پلس اے اے فار ایپل بی فار بوائے اتی وچن کہ ہت کیا کر سوری چھ پتہ کہ ارپائی ون کت کٹ تراون چشم پائی ون کت کٹ تراون اور اٹلی لاگو ون کتت زیادہ یہ سوری تمام پیوت پیوت یہ سے یاد یہ مشید گھس بالکل کہین کھاد کر تراون دوا کر چھکن کس دوا کر چھکن یہ سوری پتہ پر مگر آخرت گھس دنیا آس یوتا یاد برونٹ تمہن تیاری کرت ون چونٹ والنس کال باردان تھون موٹ رٹت باردان تھون رٹن نا کھاد ترانس ون زر ڈائے رت انتظام تھون برونٹ کرت گوچ برونٹ تون انتظامات کرت اور ون وند ان کیا ون آزان ہرد تو چن بناون بہ گئی اکس جائیں بیان کرنی جمعہ مکلو پڑت پتہ گئی تہند تتہ تعام کر سہ گو آگاہ دپن ہتھ مفتی صاحب نمن مستراتن مز کر بیان کیا کر مے دس مے اکس جائیں وعدہ کورمت تت تہ مسلاتن بیان بیس ٹریفک جام آسان اتھ پتہ لگان کتس کالس پھسو کت مز جامس مز تو بی کن دہ تو پروگرام فرصت چان تو مگر ام کور زیادہ اصرار کیا کرم ہے پندہ منٹ دہ منٹ کیا تھان تم سے دہن منٹن مز کیا کر ہتہ آس تو مس کیا یوت اصرار کران ہتہ آج مس ماجہ ہن فکر کم سن مس کیا دپن تمس نا قبر یادی کیا اس ون سن ساس تبلیغ تم نا قبر یادی ساز صرف لجم پکا تم ہے نکر کرو سو لجم پتہ کت تم دہ تم نکر تم سوچ صبح وس تو گڈنٹ یہ وزیر تم یہ ہو نکر کر تین روز کرنا اور لال تہ کر گم لال تہ کر ٹاٹ میں تہ کر اپر میں تہ کر یہ گو کیا چونکہ چلائے کلام وچمت کیا اس پتہ چس اگر شین پیو ٹھن ہیکو نت کہین مشکلات ان کیا ان گو چلے کلانک انتظام کرن بار بار فرمک دنیا روزک یاد چلے کلان روزک یاد شین تو وند روزک یاد مگر قبر روزک نہیں یاد کہیں قبر روزک نہیں وجہ وجہ چلے کلان وچمت بار بار اسے تمیک یقین مگر قبر چھ وچمت کہین تمیک یقین چھ کہین تو فرمک لو تعلمون ما اعلم لضحکتم قلیلا ولبکیتم کثیرا کہ میانہ امتیو اگر تہ تہ پتہ لگو یہ مے پتہ تیل ورو زیادہ تو اسو کم
ăsiu, or bistaran pe care găsiu nici în cea, bistaran pe care bistar cine o tăci trăiește celiu, xandar celi, iepuri xandar în celi iepuri, care în cea, ahuzeri care în cea care, vajen care care din naal din furiat care în, cea zi, xadaio xadaio, aș băcău, cabrin de zăbniș, cabrin, suci beniaz, pământ cabar gătea, cabran mas, gai tu, azaban mas griptar, măclaia cus. Tafsiras mushirgit Quran Pak kis anki jahannami gachan daroga sins kemis nish Quran Pak kis mush tish temis dabin dabnas askar to sufairish kya akidogos azabus kemi gachan tim dabnas sufairish karan chi anbiya alim salam kum us azabus khatr kem khatr aur tumun mon mon tam sath isle dubos acha parvardigar aswan vanado ya malikul yaqdi alaina rabbuk ey malik ya jahannamas pete herde superintendent Hazrat Malik alaihi salam Malik alaihi salam timan mutalliq farmo irshad Rasulullah sallallahu alaihi wasallam miraajas mas kor sarvi malaikon me sit mulaqat magar asan asan kya khosh ge khand peshani ak malaikos tum sastin khand peshani kihin kya tum kya asna tabassum yani muskuron tum kihin na go taajjub ki yem bu wishes tum muskurao tum ge khushi gemis malikas kya dalil gay me pur jibril alaihi salam ne zikus godum ya has go malik kya go na ad kya is ne me khad peshani harz karun em chi duty jahannam smas kay ti yan pad me ta duty lagok tan pad chune usmut ki tan pad chune me am malai chune makhluki yuta ch khauf malaikant yuta ch khauf ta malaikas jin kra manado ya malik li yaqjalana rabbuk ay malik ay malik ay malik as go smot hun kya is Quran Pakas mun hadis Pakas mun chi sashvir di wapas jawab kit kal qala innakum makithun da bek to chi yiti rozun ate din insan afsos ya hasrat ala ma fard fi jambillah afsos me kya is ge kotai khuda sin hakas mun aur biwan kun sath farmau ke rubama yawaddul ladina kafaru law kanu muslimin kaash iste farma bardar asa magar waqta sorry sorry ash muklamut ajde farmo ke sahab sabo yani ummat agar pata lagu teli wadiu zade shu kam ye malat aur riwayat par me to ibron ke farmo yus maran sus pashtavon sus aur usko kya ji farmo nekokar pashtavon me kya is karne bhi han banagar pashtavon me kya is karne to ab me kya rudus panan gunahan mazi mubtala to lihaza farmo allah taala han itne gaflat ki shikar gachi wa man yafal zalik fa ulaikum al khasirun yus gaflat ki shikar ko tum shotawan farmo paanch cheez gachna masjid paanch rojna yaad duniya roja yaad kya duniya is tarah ki duniya wagara hui nafa nuksan sorry magar aakhirat ke sak masjid hai afsoos ki baat ki mis duniya yaad ro do aakhirat ko masjid amik mane ko sukar sorry mehnat kam qadr aakhirat ke jas mahallat gachnak mahboob مکان گژھنک ٹٹ پسند کرن قبر گژھک مشت قبر گژھت مشت کس نے مکان بنان علی شان مکان جان مرتی آسن مشور دیون دپن آسن نا یت لاگو نو مٹول لاگوس کم پشم مٹول پہ ہونی ہونی یم مٹول لاگوس پردانو یم قسم پردانو کیا سوندر بناو یتن ہو کرو تی یتن کرو یہ نقشہ آسن یون ان کیا آسن یہ ناز بار بار یون بلان سو آس نظر دیون چا کن در ولاش دہلٹ نظر دیون چھانس دشلس کیول گوی ہول پہنت ہوت کر یہ یت کرتی محبوب بنک مکان کیا اور مسجد گچہ قبر مسجد گچہ تو فرما اللہ تعالی ان الہاکم التکاثر حتا زرتم المقابر اے دنیا کے انسانو تو یاترا غفلت اس مزے مالک لالچن اے مالک اے چھو رو دوست راتس حتا زرتم المقابر اتس کلس تو ہنس لاش ترو قبر مس کاتمس کلا سوف تعلمون کلا افسوس ہر چوسین یہ غفلت کریں او مانن چھکنا کیا سوف تعلمون سوف ان قریب ان قریب لگی پتہ ان قریب لگی ثم دو منٹ بوز وار کلا افسوس چوسین یہ غفلت کریں کیا چھ نقصان گلو پنس مانس سوف تعلمون ان قریب لگی پتہ ان قریب لگی اجا فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم مکان گچھ محبت قبر گچھ مسجد بے فرمو مال سمرائن گتل کیا مر حساب دن گچھ مسجد حساب دن گسے کایتی حساب کا چدن پت فرموک عجیب اخ چیز اللہ انو مخلوق اس مز گسن مشغول خالق گسے مشت کیا ہائے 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 مخلوق اس مز گسن مشغول خالق گسے مخلوق کیا سینس دان چیز مخلوق اس مز سنس
وسان سمندرن منز تم پت کن آسن سہ گنڈت چھاڑن پھرن تت کنہ پھل گول مخلون وچن گاڑ وچن کم تان وچن جنگلی جانور پتہ تحقیق گھن تک پٹ یہ کیا کھون غذا کیا روزان کت اڑ گئے تارکن من مشغول کمن من اڑ گئے کلین من مشغول اڑ گئے جنگلی جانور مشغول اڑ گئے کتھن من مشغول اور واریہ دوپ ہے یہ گو سن یہ گو سن یہ گو اور یہ گو سنس الگ مزہ اورس الگ ات کرو کیا سر تر رلان تم پہ رلان یہ گوڑا پہ بنانا اخ نو کیا بنا سن تو وچنا رلان ہکل یکل پہ بنانا اخ نو پہ کھانا انسان نش سن نش اور آسان ہاں فلا یہ خلق اللہ شیطان دپان بہ لاگ تم چیزن کن خدا سن تخلیقی مٹائن تم مخلوقس من گھن مشغول کیا خالق گھس ہائے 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 سائنس پڑھن سوری کیا مخلوقس من مگر خالقس کورن انکار دپان خدا شین خدا ہائے افسوس کی بات یہ فرموک یہ میانس امتس پہ زمان سوال وچنا تیل کنس خالق یاد سیدھی کتھا اکثریت تہذ خالق سن یاد یا دنیا من لوک خبر کتیا وہ مش مسلمان تیسائی تہود تہ نصارا تہ کم تان تم ساری چیز مخلوق روزک یاد اور خالق گھن مشت رشتس من گھن آج فلان جائے فنکشن آج فلان دوستس مز رات آج فلان جائے تم یہ دعوت کرم آج گھو گلمرگ نئی رت گھو کت پہلگام پہ گھو ہور وی گھو گوا دیو دمن وی گھو یور اور یون یور یون مخلوقس من روزن کس مز خالق گھن مشت کیا خالق گھس نم مشت گھن یہ رب یہ گھس ہر وقت یاد روزن کیا اور ہر وقت دان اللہ تعالیٰ یاد سہ تھی ہر وقت اس یاد یہ واد فل قرونی از قرون ایک بزرگن وون مس پتہ مے کر پروردگار یاد کر یقین سان لکو دپ ٹھیک علم غاب چھ ٹھیک علم غاب چھ تنہ ات کیا علم غاب کرن یم سات بہ کر سہ یاد سہ کر مے یاد بہ کر سہ یاد یمس پروردگار یاد کر ونو تم سن مسئلہ گھن نا حل تہذ پریشانی گھن نا دور یمس رب یاد کر یمس مگر رب کیا کر یاد اہن یہ باغس من کر صبح پہ شام تین کم بہ یاد نیس نت پہ یاد یہ بوڑھ بزنس مین کیس یاد امس آس روپیے گجی کیس نمس کر یاد اس یاد کر کمس بلکہ اس اللہ تعالیٰ مشرائے سزا لگس قرآن پاکس ومن آرزان ذکری فإن له معیشة ضنکا ونشرہ یوم القیامة عاما اس میں مشرائے مسلمان تن نماز ترون مشرون پروردگار صرف کاربار ست باغن ست کان غم قبر ہن فکر نہیں بالکل نہیں کہین بس ات تلاوت نماز نہ ذکر نہ بالکل نہیں کہین فرموس سزا دمس کیا نمبر اخ گھ پریشان کیا گھ کیا گھ گو پریشان روٹ پریشانی روٹے پریشانی روپیے ویس نا خبر کتنا ٹینشن بے قراری مکلن اور معاشرس من تلان نابینا استغفر اللہ قال رب لما حشرتني اعمى وقد كنت بصيرا اے پروردگار بہ کیا تلتس اعمى بہ اوس بینا مے اوس دنیاس من گاش امس دپ اللہ تعالیٰ عدلے کا بدلہ کیا ہاں اللہ تعالیٰ فون کذالک تنسا اللہ تعالیٰ کذالک اتتک آیاتنا فنسیتها وکذالک اليوم تنسا نون قرآن مجید اس چنش میانی آیات اس چنش وات من چا مشروع تس بو مے مشروع اس مے مشروع خدا بچ گیل اون آس کیا وچھ رسول پاس من وچھس کت کٹ امس کتن صاحب صاحب بوزن امس کیا ہی بوزن کہین خدا سزا لوگس تو فرمو قرآن پاکن یا رسول اللہ صاحب محض مانن لوک کیا کافر محض مانن کی قریش کی ذرہم کیا کاشر ترجم چھنک حض بلا کیا کاشر ترجم کرو شین اگر کاشر ترجم آس نا کرو نا تیل کیا کرو ترجم چھنک حض بلا یہ کاشر اصل چھنک بلا اردو والے کہنا چھوڑ دیجیے ان کو کیا سنک تو ذر ہوں یا کلو کیا کھاتے رہیں کیا کیونکہ مقصد چھ تمہیں کھین وہ اعتمت ہو اور موج اڑائیں کیا موج نہ عیاش بنن ہاں ذر ہوں یا کلو وہ اعتمت اس قرآن پاکس میں ژۄدہمہِ سپارِ منٛز دوٚیمہِ دوٚیِم سطر وُچھ زیو وہ یوں ہی ہم العمل فرموک یم چھِ ترٲیمٕتۍ غفلتس منٛز یِمن چھِ زیٖٹھ پُلان ذہنس منٛز کیا چھِکھ زیٹھ پلان چھ ذہنس من تمی ترم غفلتن من یم تمہن ون گلمرگ تہ بہمن پہلگام تہ بہمن جوم تہ بہمن دل تہ بہمن گو بہمن یہ حض دبئی کیا دبئی تہ اخ مکان ہن فرم فرموک فسو فیعلمون کیا ان قریب لگہ پتہ صرف مرنچ تٲر کمس مرنچ تٲر یہ تے یل انسان ڈبیو دنیاس من تمس چپات وسن کیا تکیاز
انسان چھ پنس شرس شپات لگان یہ گڑبڑ کر سوال اس کم خطر آخری کلام اس کم خطر آئی دنیا عبادت خطر کیا رب سن عبادت بندگی تات مز گنک سرس نماز کس نماز سوئے ہے یتس کلس کت نڑ روست ہک زنگ روست کل روست کس کل روست یمس نا کل آس تمس آن اش تہن یمس نا کل آس تمس آن کن تہن یمس نا کل آس تمس آن زیو تہن توے فرما اللہ تعالیٰ سمن بکمن امین فملا یار جون کیا ان تر تر فملا یار یہ کتن واپس کل چھس نا اگر تکر پہ بن کن تلک فوٹو حس آئیڈینٹی کارڈ خطر کم خطر لاسن خطر کرنا قبول کی کرنے قبول کھین دپ نا یہ چھس بھئی کیا چھ نا بھئی کلان کیا اگر کل یوت ان چلے کل یوت ان ہاں کل فرموک اس نماز یہ اسلام پہچان کیا بلکہ حضرت شاہ ولی اللہ صاحب محدث دہلوی تم عارفین مز تمہن عجیب کلام کرت تمو فرمو چورے یادگار کائناتس مز خدا سن کچھ بچہ یادگار یادگار چھ آسان کن جائے یادگار صفا مروہ یہ یادگار مگر فرمو یہ گو لکٹ یہ گو ان صفا والمروہ من شاعر اللہ چور یادگار کیا کیا گڈنک یادگار کعبۃ اللہ کیا خانہ کعبس ات کر تشریح کہین دم یادگار قیام یت کائنات مز حضرت رسول اللہ صلی اللہ علیہ وسلم یعنی رب سن یادگار رب سن کس رسول پاک صلی اللہ علیہ وسلم تریم چھ کلام اللہ کس قرآن مجید ژورم نماز ژورم یہ ہسا چھ خدا سن یادگار کائنات مز امیک معنی گو اگر کائنات مز کرہ نماز پڑھن کیا امیک معنی گو اخ یادگار گو ختم اخ یادگار یادگاری مکلو او دوم لفظن مز پریت کھان مسلمان اخ اخ یادگار کیا چھ یہ مانتو یہ دیوار ہوت پہ یوتان اخ سیر چھس بہ بیا سیر چھ یہ بیا سیر چھ یہ یہ اخ بوڑ ہال اخ چھ بڑ بلڈنگ چھ اچھ پیرل لگے کیا چھس اخ پیر یتن بیا ہوتن بیا یت پہ کھڑا اشنے کھڑا اخ پہ گو پریت کھان مسلمان چھ کلمہ وول اخ اخ پلر کیا چھ امس ضروری قائم روزن اگر یہ چول امی نش امیک معنی گو یہ درو امی عمارت مز نبر ام کوڑ پنن پان یا ام دیوار مز اس سیر اس اخ سیر اس نا یہ ام کڑی نبر کیا کڑن توے فرموک اگر کان زکات دین کی کیا بناگر گس بناگر سزا تل تے مگر کافر ونوس نہ کیا اگر کان حج تہ کرنی کی کافر ونوس نہ بناگر شو کیا اگر کان دول کا روز خدا بچے کافر ونوس نہ کی خدا بچے اگر کان شراب تہ چے گناگر ونوس کافر نہ صرف اخ چیز پور اسلامس مز یت متعلق کفارہ کا لفظ آمت من ترک صلاۃ متعمدا فقط کفر فرمو یم زانت من نماز ترو سو گو کافر تم چھ کیا گو پت فرمو ارشاد پانے رسول اللہ صلی اللہ علیہ وسلم فرمو ہوتن چھ کفر یور چھ اسلام کیا چھ مگر من باپ چھ دیوار کیا چھس یلی دیوار چھ امک مانیو گو کفر چھ دیوارس ہوکن اسلام چھ دیوارس یوکن فرمو اگر کانی دیوار نہ نائی امیک معنی گو یہ نفر تو اپور ون اوتان وہ ہیکہ ترتھ اکت تر ہے فرموک سہ کیا سہ ترک صلاح کیا نماز ترو دیوار مکلو سورے دیوار مکلو یہ تور گو باڑ اپور گو یہ کت گو کوتا اہم ضروری ہمار فرموک قیامت یل نزدیک میان امت کر نماز ضائع کیا أڑ آسن پڑھن خدایا نجات أڑ آسن کہین وقت أڑ پڑھن جمعہ کیا پڑھن آج چھ واریہ مطلب مے نش ہت آس دود چھ تس دگ چھ بہ چھس دپان ٹھیک چھ نماز چھ پڑھن دپان تاز وی تین تین چھس پڑھن کیا مے پرژھنو دپان چھ ژونٹ گژھ آسن گن گن ژونٹ گژھ آسن شا گراک تہ گژھ گن گن گراک تہ گژھ گن گن آ نماز کیا چھ بولن تین تین اگر اکھ دن ژل خدا دین نجات نیرت کانس شا بے شوب تہ گژھ دپہ اکھ دن ژلم اس چھنا افسوس گژھن دوم دن ژلس نیرت کوتاہ افسوس گژھس یہ دپان مے گژھ دند آسن برابر کیا تالہ گھم مس آن برابر وال خاو گھم آن داڑ اشر وال تم برابر روزن چھ کن تی نماز کیا پہ تین تین یہ گھس نا آن گن گن برابر اس لیے فرمو کہ نماز چھ شاعر شاعر اللہ کیا شاعر اللہ حساب تہ ات مز حساب تہ اور یل دوز کی دوز کس گھن کت گھن دجن نا تتہ آن ہم تہ کافر تہ یہود کم کم آن مسلمان تہ آن کیا مگر أڑ مسلمان آن جنتس آن واری آن جنتس اللہ تعالیٰ ہائے تم تم ترائن اتھ پہ نظر کیا ترائن اس قرآن مجیدس مز
نظر ترائن ات وچھن تم پنن یار دوست واریا نا یمن جان پہچان تم دت دیور ترا کال دمن ما سلککم فی سکر ما سلککم ہا تہ کیا گدرو تہ تکو ستاون پہ وتہ کیا دوست گس من تو کیا اس تم چاون واپس قالو لم نکم من المسلین اس اس بنیم اس کیا گڈ نکلا پزنی اس اس ولم نکن تیم المسکین اس اس بخیل اس اس و کنا نخوز مال خائزین اس اس جات پان گندن کیا اس گندنا درکنا کرن والی بال فٹ بال پب جی وغیرہ بیاک مانے گو اسے زیادہ کتھ کرن کیا کرن وکنا نکد بیوم دین اشوس یقینی مکلوم خدا نجات اشوس تو فرمو قرآن پاکن یا یلدین آمنو آمنو اے ایمان والو ایمان والو بنیو ایمان والو تو ایمان والو یہ کیا ایمان والو بنیو فرمو اس کی عملی پیٹ گس کھڑا کات پیٹ عملی پیٹ گس کھڑا دوستو اک اہم فریض سچ نماز کیا ش نماز شاہ اہم فریض اور اگر امت اس میں نماز گئی زندہ کیا گئی تم سے کیا گئی تمام برائی نیرن اس میں سوری کت کٹ نیرن فرمیش واد پروردگار سن ان الصلاۃ کیا تنہا عن الفحشاء والمنکر ولا ذکر اللہ اکبر فرمو یقینا تو پوزش پٹ نماز رکائی انسانس بہائی نش کم نش بی تمام گناہوں نش منکرات نش تمام نماز اگر نماز آسے تھی کہیں قوت مدافعت روزن نمس مس کہیں قوت مدافعت مانے گو اس کا خدا بچین کنس زکام کرن نا تمس گھس اندر آسن سب طاقت تم سی زکان مقابل کر تو اس کے پیون پتہ اینٹی بایوٹک وغیرہ ہوئی فرمو گناہ نش بچاؤ نک کس ذریعہ سو گڑھ نماز کیا ہاں پچھ نماز زی قسم کس اکھ نماز گو پڑھ مگر توجہ چھس نہ کہیں کیا یہ کمزور نماز کیا یہ ہیکہ زیادہ رکایت بیاکھ نماز چھ انسان توجہ سان پڑھ خوشو خوشو سان پڑھ تات پچھ کامیابی ہند وعدہ قد قد افلح المؤمنون قد افلح الذین هم فی صلاتهم خاشعون یقینا کامیاب گئی تم مومن یم پن نماز پڑھن خوشو خوشو سان کیا توے گسی جماعت تراوی معمولی بہن موجود بزرگن فرمو یلی نماز تے کام اکوٹے یی نماز تے کام کام سے کہو مجھے نماز پڑھنی ہے کیا تیون اردو پڑھ توے ون میں اردو پڑھ کام سے کہو مجھے بیتان یتی مجھے نماز پڑھنی نماز سے مت کہو مجھے کام ہے نماز سے مت کہو کہ شرمی اس کا کیچے امی مثال چھ بادشاہ ان کر اعلی وزیر اس کے مس وزیر اس کر اعلی یوری سوزنا شچ مگر امی ساتھ کر ان غلامن تیمس وزیر اس اعلی نون بوسس کیا ونیو عقل کیا ون امس کیا پیش کرن وزیرس امس نہ قسم بادشاہ اس نش اگر گو بادشاہ گسس روزی پنس عہدس پر تھیس برقرار اکرام میرس برابر دو خود گسس پروموشن گسس تو مگر نقصان گسس نہ اگر ان غلطی کر نادانی کر یہ گو غلامس کن کو کن گو بادشاہ گسس ناراض کند گوز بادشاہ ناراض ہے افسوس کی بات عہدہ نیو ہوس کیا بیا مانش نافرمان کیا چھ پروردگار فرمان مے بنا یہ بادشاہ ون مے بن نہ بیا وزیر یوسف جیل مغلو کسے پیمو چھ تیت خیمن بدل وزیر کیا ونن وین تتول یستبدل قوم غیرکم ثم لا یکون امثالکم اور دوستو اگر وین بادشاہ اس کن گیو غلام سن دوس پتہ بوزن کیا غلام کیا ونے دپیا کھاد مغلو تروی کیا داش بی دون اٹلی اس مغلو ولی اٹلی بلغاری تے ول سونے یہ دنیا چھ کاتھ فرمو بانگ آلو گوئی کیا گوئی اسی رب سن ناد حق بانگ تر صلات حق سن ناد آتا تکیو آکھا وعدہ دیت اے گو رو نماز کین یہ گو باگس مسکوت گو افسوس کی بات گو بادشاہ اس کرن انکار کیا غلام اس کنت گو اور احد نیو ہس واپس کیا نیو ہس یو سمیس عزت اکرام ہس اور بالا دستی اس کائنات اس سنی ہس واپس اسی چھ نادنی انسان دنیای کامی موجب پھرائی پروردگار سن حکم کرو اس انشاءاللہ پور پخت اراد پنی جائے نماز کرو پابندی سان تم سے کیا گشی سارے کامی نظر آئے پروردگار ہاں بوسوس ونن کہ مول ان سائیکل یہ چیز کیا ونن سائیکل ان یا ونس بیٹ تم نے آج سری بیٹ گند در گوبر ستیاز بیٹ باسا گند مگر تم نے سوئر پتہ گند کچھ گھنٹس کھنڈس تو دہس آس گھن کت سکول مول یل وچ ام بوز دپن ہے یشن سکول گاسنے یشن سکول یہ دو اس اسن بیٹ اس گندن کیا اسن تھونی سنی سے بیٹ اتمس گندن اتمس یونس بیٹ چپا ترنس مگلو کسے بیٹ کرو بان سوال مول یل یونس بیٹ ہا یو اس تم سنن چ ضرورت کیا چھ منز گس گندن بازا اسن مگر ان کو سکول چھٹی کیا کرن
بیٚیہِ اوس نہٕ سایکَلَن منٛز دوٚپُن مٔنٛزۍ آسہِ واشا پاشا کَڑان ٹیوٗشَن منٛز سایکَل پٮ۪ٹھٕے پَنُن وَسان نہ گوٚو ٹیوٗشَن پَرنہِ نہ گوٚو سکوٗل وۄنۍ سون بَچہٕ اگر یہِ کَرِ سُہ اوس نہٕ چَپاتھ اَتھٕ منٛز نیوٗنا سایکَل چَپاتھ ژھٕنہِ نہ سایکَل کوٚرُن بنٛد أنٛدرٕ کَنۍ دوٚپُن نیر گژھ سوال سایکَلٕے أمی اوٚنُس نہٕ مےٚ اوٚنُس اَمے موٗجوٗب ژےٚ چھُے نہٕ سکوٗل گژھُن کِہیٖنۍ گوٚو ژےٚ اوسُے سکوٗل تہِ گژھُن سایکَل باز تہِ ٲس کَرٕنۍ یِتھَے کٔنۍ فرمو اللہ تعالیٰ ہَن میٛانیو بنٛدو تُہۍ أنۍ مےٚ عبادتہٕ خٲطرٕ عبادتہٕ البتہ کھاد ترٛاونُک چھُ اِجازت کھاد ترٛاونُک چھُ اِجازت ژوٗنٛٹھ تہِ وٲلِو ژوٗنٛٹھ تہِ پھلٲنۍ وارِ منٛز تہِ گٔژھۍزیو مگر اَکھ شخص گوٚو سُہ گوٚو ژوٗنٛٹھٮ۪ن سۭتی گژھ سۭتۍ بیٛاکھ شخص گوٚو وارِ سۭتی بیٛاکھ شخص گوٚو دُنیاہَس اللہ تعالیٰ وَلہٕ بہوے یِیِو واپَس یہِ مےٚ دیُتمُت اوس تہِ نِمَس واپَس چَپاتھ ترٛٲونَس کیٛاہ ترٛٲونَس چَپاتھ گوٚو بُنیُل چَپاتھ گٔے ترٛٹہٕ چَپاتھ گوٚو کووِڈ چَپاتھ گٔے ڈونٛٹھ یِم گٔے چَپٲژ یہِ دیُتمُت واپَس نیُنَس آز تہِ آو مےٚ نِش صاحبہ اَکھ راتھ تہِ آو اَکھ یِوان چھِ لُکھ راتھ آو اَکھ دوٚپُن پانٛژھ ہٲٹھ لَچھ نِمے أتۍ کٔژ کٔژ اَکھ آو آز دوٚپُن دوٚپُن کِہیٖنۍ چھُنہٕ کیٛاہ مۄکلیو سورُے راتھ ووٚن أکۍ دوٚپُن اوترٕ تہِ آوُکھ دوٚپُن مےٚ حظ ہُررایو کاربار کیٛاہ ہُررایو کاربار اَصٕل اوسُکھ گُزارَس منٛز بہتریٖن ہُررووُن کاربار سُہ گوٚو تٔتھۍ سۭتۍ کیٛاہ گوٚو وۄنۍ چھِ پَتہٕ پٮ۪وان لاسٹَس زٔمیٖن تہِ کٕنٕنۍ اگر نہٕ ٲسٕس تیٚلہِ کیٛاہ بٔنِس مےٚ تُلُس بَرادَرا وارٕ بوز دوٚپُن کیٛاہ پَتہٕ ؤنِس مِثالہٕ زٕ ژور تہِ مےٚ تُلُس مول تہِ ییٚلہِ وٕچھِ شُر لوٚگ گِنٛدنَس سۭتی یوت پَڑٲے چھُنہٕ کَران سُہ چھُ تٔمِس چَپاتھ ترٛاوان نِوان چھُس واپَس بیٹ تہِ تہٕ سایکَل تہِ پَروَردِگار ییٚلہِ وٕچھِ یہِ گوٚو کاربارَس سۭتی یوت کَتھ سۭتۍ ٲخرَت گوٚژھ مٔشِد أمِس اوس مےٚ ایٖمان دیُتمُت تٔمِس چھُنہٕ تیٲری کَران بِلکُل کِہیٖنۍ قبرِ ہِنٛز تیٲری بِلکُل کِہیٖنۍ نہٕ اوس وَلہٕ بہٕ نِمَے واپَس کیٛاہ واپَس تہِ نِمو تہٕ چَپاتھ تہِ ترٛاوَے واپَس تہِ نِمو یہِ چھُ تَے یُس اِنسان ڈُبہِ کاربارَن منٛز کَتھ منٛز آز نہٕ تہٕ پَگاہ نہٕ تہٕ کٲلکٮ۪تھ تٔمِس چھُ لَگہٕ دیُن تٔمِس چھُ اور اگر کِہیٖنۍ کوٚرُس نہٕ پَروَردِگارَن تیٚلہِ چھُس خطرٕ خۄدا دِیِن تیٚلہِ چھُس ایٖمانَس تہِ خطرٕ کیٛازِ ژےٚ بَنووُتھ مقصد یہِ زِندگی روٹی کَپڑا اور مکان اور گویا عملی اعتبار نہ چھُ أمِس خۄداے سُنٛد یقیٖن نہ چھُس رسول اللہ سُنٛد یقیٖن نہ چھُس قۄرانہِ مجیٖدُک یقیٖن بہرحال اَتھ کَرٕ بہٕ ترجمٲیِو تَتھ آیہِ کٔریٖمَس فرمُکھ یا أیُہ الذین آمنوا اے ایمان والیو لا تُلہیکُم اموالکُم یُس تۄہہِ مےٚ مال چھُو دیُتمُت یِم تۄہہِ تُہۍ غفلتَس منٛز ترٛایوٕ کِنہٕ تۄہہِ گژھِو خۄداے تہِ مٔشِد ٲخرت تہِ مٔشِد قبر تہِ ولا اولادُکُم تُہُنٛد اولاد تہِ گژھِ نہٕ تۄہہِ غٲفِل کَرٕنۍ اَن ذِکر اللہ خۄداے سٕنٛدِ وَمَن یَفعل ذٰلِک فَأُولٰئِکَ هُمُ الْخٰاسِرُوٗن یہِ چھُ اَسہِ فرماوان اللہ تعالیٰ اَما صحاب صٲبَن کیٛاہ فرموُن تۄہہِ چھا دھیان مےٚ کُن رِجال اللہ تُلہیٖہِم تِجارتُم وَلا بَیعٌ عَن ذِکرِ اللہ وَإِقامِ الصَّلاۃ وَإِیتَاءِ الزَّکاۃ یَخافُونَ یَوْمًا تَتَقَلَّبُ فِیهِ الْقُلُوبُ وَالْأَبْصَارُ یہِ چھُ قۄرانہِ مجیٖدَس منٛز کَتھ منٛز اللہ تعالیٰ فرماوان سورہ نوٗرَس منٛز فرماوان یِم چھِ تِم خۄداے سٕنٛدۍ نیک بنٛدٕ یِمَن چھُنہٕ غفلتَس منٛز ترٛاونٕے تِجارت یِم چھِ نٮ۪مازِ ہِنٛدۍ پابنٛد خۄداے سُنٛد یاد کَران زکات دِوان برابر وجہ یِمن چھُ خوف دِلس منٛز قیامتُک کَمیُک ییٚمہِ دۄہ أچھن تہِ گژھِ تَلُک پٮ۪ٹھ تہٕ دِلن تہِ گژھِ تَلُک پٮ۪ٹھ اَتھ کِس تفصیٖلَس منٛز چھُ لیٚکھِتھ أتھۍ آیے کٔریٖمَس تَتہِ کیاہ چھُ لیٚکھِتھ صاحب صٲب اوس کھارٕ کٲم کران کیاہ تِم تہِ ٲسۍ نہ کران موٚزوٗرۍ ٲسۍ کران کھارٕ کٲم ٲسۍ کران دٔسِل کٲم اہن حظ ٲسۍ نہ کران چھانہٕ کٲم ٲسۍ کران سٕژٕ کٲم یِم سارے کامہِ ٲسۍ تِم تہِ کران سُہ اوس کران کھارٕ کٲم مسجِد نبیٖدِس تٔتی نزدیٖکی سانہِ پاکَس منٛز تٔتی اور کھارٕ کٲم کَران تُلان پَر تہٕ دَگان شِشتٕر پَر تُلُن دَستہِ مُبارکَس منٛز واتناوُن یوٚتَتھ کوٚتَتھ وۄنۍ چھُنا دَب ترٛاوُن ییٚلہِ یوٚتَن واتناوُن بانٛگ گٔے حضرت بِلالِ حبشیَن پوٚر اللہُ اکبر کیٛاہ پوٚرُن تفصیٖلَس منٛز چھُ لیٚکھِتھ أمۍ صاحبَن ترٛوو یہِ پَر أتی پَتھر نہ دَپے نہ وَلہٕ دَب زٕ تہِ دِمو زٕ نہٕ تہٕ اَکھ تہِ دِمو وۄنۍ ٲسۍ واتنومُت یوٚتانۍ کوٚتَن اَتھ ترٛاوو بۄن اَتھ وۄنۍ وۄنۍ کیٛاہ لَگہِ اَتھ وقت أتی ترٛووُن لَبَن فرمو رِجال اللہ تُلہِ ہِم دِجارت مولا بین ذِکر اللہ اَسہِ منٛز اگر کانٛہہ پۄختہٕ نٮ۪مٲزۍ تہِ آسہِ سُہ چھُ آسان توتہِ گَرِ دِوان نظر کیٛاہ دِوان وٕنہِ چھِ سَتھ مِنَٹ کیٛاہ تورٕ ییٚلہِ واتان تَتہِ چھَکھ اَکھ رکعت آسان تَوَے کِتابَن منٛز لیٚکھِتھ بُزرگَس چھُٹے اَکھ رکعت کیٛاہ بُزرگَس چھُٹے اَکھ رکعت سُہ آو گَرٕ تہٕ چھُ وَدان لُکھ ٲسۍ دوٚپُس تَس خٲریت تہِ چھےٚ سُہ کیٛازِ وَدان ژھٕنُن کیٛاہ تٲجِتھ ووتُن کیٛاہ دوٚپُس نہ حظ خٲریت تہِ چھا وجہ نہ کیٛاہ دٔلیٖل کیٛاہ نۄقصان گوٚوا کیٛاہ گوٚو گُزریو کَنٛدَنَس رکعت چھُٹییِم کیٛاہ رکعت چھُٹییِم تٲجِتھ ووتُم تَوَے چھُس وَدان اَسہِ تَرِ نہٕ فِکرِ اَسہِ تَرِ نہٕ اَسہِ تَرِ فِکرِ آ نیٖٹَس گٔے زٕ نَمبر کَم پَتہٕ ووت ساروٕے یہِ بِہٲے اَسہِ سوال تٔمۍ کیٛازِ ووت کیٛازِ تٔمِس ٲس نہٕ نٮ۪ماز چھُٹان زٕہٕنۍ وُہ ؤری ٲسۍ گژھان ژۄداہ ؤری ٲسۍ گژھان سَداہ ؤری ٲسۍ گژھان تیٚلہِ کیٛازِ چھُٹے ٲس گٲڑۍ ٲس نہٕ تَمہِ دۄہ کِہیٖنۍ اگر گٲڑۍ آسہِ ہا تیٚلہِ چھُٹے نہٕ تٔمِس سۭتۍ آز چھِ گٔرۍ تہِ آز چھِ کیلنڈَر تہِ آز چھِ بانٛگہٕ تہِ کیٛاہ چھِ
کژا بانگ چھ گژھان کروا انشاء اللہ فجر جماعت پابندی وچھو بہ کرن وعدہ کرن کہ مر اراد کرو آج چھ رات پھریمس چھ اوترس 4:30 نماز اس نہ دونی پانچ آج چھ 5:30 نماز اڑن جائے 5 بجے 20 منٹ اڑن جائے 5 بجے 15 منٹ کرو انشاء اللہ نماز پابندی تتی کہ گژھن سری مست سون حل فرض کرونی از کرکم اللہ تبارک تعالی دین ونیت بز عمل کرن توفیق دعا کرو نوجوان بہن اتیاتس من بزرگن اتک سال تا آسان گش کیا واری ہا لوکو چون مو دعا خاطر بالخصوص بیمار کمو کیا اللہ تعالی بچین آج سے جب غریب بیمار الحمدللہ اجنک منیش دوہر بچ کسور دوہر بچ دبک امس کینسر کیا چس خونس کینسر دوہر ونی بچور کاتی کرن ہا سفید مول جوز گم کیا دوہر استراون تھرپی ہائے خدائے آج آ منشا منشان کے بوس کی جائے توڑن جوان نک تمس سے پر تھاپ کر دیا پر تو ستو تھرپی ترائس کس جوان جوان مگر ون ہکن چور کوٹن پر دیدس دوستو یہ کرام تہ علامت یل نافرمانی گشت تیل نیر نئی نئی دوج نئی اچن ان ورے علاجی اس کرو زار پر کمس پنس پروردگار دعا کریو اللہ